دوران جنابِ زینبِ کُبریٰ ہس فرموو پنٕنۍ بابن۔ دوٚپنس، میٲنۍ کوٗر، سُہ منظر چھُم نظرِ گژھان، ییٚلہِ کربلاہس منٛز یہِ سر ژادر تہِ دِیہِ۔ دپان جنابِ زینبِ کُبریٰ ہن وول یہِ پنُن برقعہٕ۔ دپان قدم چھنہٕ ہٮ۪کان کٔڑِتھ جنابِ زینبِ کُبریٰ کینٛہہ۔ مگر تُہۍ کٔرِو یاد زٕ وَندو، ییٚمہِ ساتہٕ 72 گٲنٛٹن آیہِ یِہوٚے جنابِ زینبِ کُبریٰ استادٕ تھاونہٕ۔ اُذُن ما پانو وَلہٕ سا حضرت عباس کَتہِ یِم؟ یِم فریاد دِوان دِوان ژاے اَتھ کوفہٕ کِس بازرَس منٛز۔ دَپان اَمہِ پَتہٕ ییٚلہِ شامَس منٛز وٲتۍ، دَپان حض جنابِ زینبِ کُبریٰ حض چھِ اُمہِ کُلثوم حوالہٕ کٔرمٕژ اِمام حسین۔ دَپان حض ییٚمہِ ساتہٕ جنابِ اُمہِ کُلثومَس پنٕنۍ بیٚنہِ دٮ۪دِ نظر چھِ گژھان، دَپان چھِس، یا زینب، یا زینب، حضرت سکینَس چھُ آز رنٛگَس تغیٖر گوٚمُت۔ دَپان جنابِ زینبِ کُبریٰ آیہِ، دوٚپنَس، کوٗر، دوٚپنَس، کوٗر، پۄپھ لٔجی، ژےٚ کیٛازِ چھُے آز رنٛگَس تغیٖر گوٚمُت؟ دوٚپنَس، پۄپھ دٮ۪دِ ٲے، مےٚ ہے بابُن لول آمُت۔ دوٚپنَس، سُہ واتہِ یوٗرۍ، ژٕ مہٕ بامبر، چون بابہٕ واتہِ یوٗرۍ۔ دوٚپنَس، میٛٲنۍ پۄپھ دٮ۪دۍ، اَسے یٔژ کالا گوٚو یَتھ قٲد خانَس منٛز، تیٚلہِ آسہِ ہے نا آز تامَتھ میون بابا۔ دَپان حض جنابِ زینبِ کُبریٰ چھِ تسلی دِوان حضرت سکینَس۔ دَپان حضرت سکینَن حض کوٚر وفا۔ تس بے کسہِ مُژری نَژِ کٲنٛسہِ جیل۔ بے کفن دفن کٔرکھ زنجیٖرو حضرت سکینہ چھِ آمٕژ زنجیٖرو سانٕے دفن۔ بے کفن دفن کٔرکھ زنجیٖرو ٲسۍ دمدار مردس کرن ماتٲزی ٲسۍ دمدار مردس کرن ماتٲزی۔ آے اوسُکھ نہٕ بٔڑۍ شالوار کڑنہٕ۔ بٮ۪مٲری لوٚت لوٚت کٔرمہٕ دوٚپُس آے شامٕکۍ اوسُکھ نہٕ بٔڑۍ شاہ کڑنہٕ۔ لوٚت لوٚت کٔرمہٕ دوٚپُس جناب زینبِ کُبریٰ ہن گۄڈٕ ہوٚل تہٕ فریاد لوگ۔ کیٛاہ کُس فریاد لوگ؟ دوٚپنس، میٲنۍ کوٗر یٲے، اوسُکھ نہٕ بٔڑۍ شاہ کڑنہٕ۔ لوٚت لوٚت کٔرمہٕ۔ صٲب سُہ بیوٚن۔ دوٚپنَس کوٗریو، ووت سُہ بیٖب زینبن نثار زِ لگہٕ۔